سا کرو دعا کہین کہ یہ کور گھن لب یہ وچھو السلام علیکم ورحمت اللہ دوستو آج تن گئیو برابر سیرت جان ڈیڑھ باڑی چودہ دو آبس من دوستو سیرت جان موچی ویٹ کران دوستو پور کشمیر اس ویٹ کران کیا سیرت جان ڈیڑھ باڑی گھسے آب مز کھسن دوستو تہ بروٹ کن کر گوڈنچ ویڈیو کلپ پلے ات مز وچھو تھی یہ کیا چھ ونان دوستو ام پر کر بیاکھ ویڈیو کلپ پلے ہاوستو تھی مز ننیو تھی کیا پز پٹ گیا سیرت جان ڈیڑھ باڑی ریکور نہ گیا ریکور وچھو تھی دوستو ویڈیو کلپ ام پت کرو ات متعلق مزید کھ سیلف سٹیک مولوی تم ونان تھی مسا کرو ام سند خطر مغفر تج دعا کہین تھی مسا کرو دعا کہین کہ یہ کور گھن لب یہ وچھو یہ کتا شرم ہن کت گڈ ون بہ تم نفرن ہمو تم ویڈیوز اس بنائے مت کہ ام سا پز نہ جناب علی مغفر تج دعا کرن امس خطر نسا پز نہ دعا کرن تھی کیا چھو بیت المالش کت کران کیا کہ مان اوتر پر ٹائم کہ مے وچھ واریہ ویڈیو ایون کہ مے وچھ واریہ کمنٹس آز ون بہ تم اگر ہمت چھک مے برونہ کن کرن کت لائیو کت کرو بیٚیہِ ممبری رسول صلی اللہ علیہ وسلم پٮ۪ٹھ یِم کَتھٕ کَرنہِ کہِ اَسہِ پَزِ نہٕ تٔمِس کورِ خٲطرٕ دُعا کَرُن سیلف سٹایلڈ مولوی بنیمٕتۍ کیٚنٛہہ چلو دوستو وٕچھتو ویڈیو کلپ کیٛاہ دوستو اَتھ متعلق کیٛاہ چھِ تُہٕنٛز راے دوستو بہٕ کَرٕ بہٕ تۄہہِ برونٛہہ کَنہِ بیٛاکھ اَکھ ویٖڈیو کلِپ پٕلے حالانٛکہِ دوستو أتھۍ منٛز گژھِ تۄہہِ کٕلیَر کیٛاہ پٔزۍ پٲٹھۍ چھا سیٖرت جانٕنۍ ڈیڈ باڈی آبہٕ منٛز رِکَوَر گٔمٕژ دوستو وٕچھتو ویٖڈیو کلِپ اِمپاٹَنٛٹ کَتھ چھِ کَرٕنۍ لاسٹَس پٮ۪ٹھ اَسہِ وٕچھِو تُہۍ ویٖڈیو کلِپ اَمہِ پَتہٕ کَرو أسۍ مٔزیٖد کَتھ ویڈیو کلپ یہ بوڑ بار اکھ کنفیوژن کشمیر کین دماغن منز حالانکہ دوستو یہی سہ ویڈیو اس ونکس فیس بکس پہ واریاہ زیادہ وائرل گھان دوستو یتن گئی تھی کنفیوز پز پہ گمت سیرت جان ڈیڈ باڈی آب مز رکور دوستو اس تھی ویڈیو کلپ وچو یہ سا فیک ویڈیو کلپ فیس بکن پہ اپلوڈ ونکس گھان مانو یہ ونیک تانت گئی نا سیرت جان ڈیڈ باڈی ٹوٹلی رکور کھین کیازکہ دوستو یہ سا فراڈ ویڈیو کلپ ات پہ مسا دیو فوکس کھین دوستو بہ کرس مجبور ویڈیو بنانے خطرہ ونکس کیازکہ دوستو واریاہن کمنٹس آس یوان ژٕ کیازِ چھکھ نہٕ ویڈیو کران اپلوڈ اسہِ ہیٚکہٕ نہٕ ژٕ انفارمیشن دِتھ اسی لیے دوستو تۄہہِ چھُو یِہے ویڈیو کلپ وٕچھمُت سیٖرت جان ڈیڈ باڈی گٔے نہٕ ونیُک تام رِکور کِہیٖنۍ دوستو تُہۍ چھِو جُڑِتھ کشمیٖر الٲٹ اپڈیٹ چینلہِ پٮ۪ٹھ اتھ متعلق دوستو بیٚیہِ کانٛہہ اپڈیٹ یُس نِمو تۄہہِ ییٚتہِ چینلہِ پٮ۪ٹھ کٔرِتھ کشمیٖر الٲٹ اپڈیٹ چینلہِ پٮ۪ٹھ روٗزِو بیٚیہِ چھُ دوستو اُہُنٛد اکاونٹ نمبر أتی دِتھ دوستو کٔرِو أمِس کشمیٖر چہِ ماجہِ ہیٚلٕپ حالانٛکہِ دوستو سُے موج زانہِ ؤنکیٚس یُس یِمن مُشکِلاتن منٛز ؤنکیٚس گُزریمُت چھُ دوستو پتہٕ گوٚو باقٕے پیج والٮ۪ن یِم فراڈ ویڈیو اپلوڈ کرٕنۍ سوشل میڈیاہس پٮ۪ٹھ یہِ کٔرتو بنٛد سوٗنٛچ تہٕ یِمن کٔرتو ؤنکیٚس سوشل میڈیاہس اپلوڈ دوستو دِیو اسہِ تہِ اِجازت نیکسٹ ویڈیوس تام نیکسٹ اپڈیٹس تام کشمیٖر الٲٹ اپڈیٹس اللہ حافظ